بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه وأزواجه وذرياته وسلم تسليما كثيرا كثيرا. أما بعد، فقد قال الله تعالى في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. ألف لام ميم، ذلك الكتاب لا ريب فيه، هدى للمتقين الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون، والذين يؤمنون بما أنزل إليك وما أنزل من قبلك وبالآخرة هم يوقنون، أولئك على هدى من ربهم وأولئك هم المفلحون. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. معزز سامعین، برادران اسلام، رب سن احسان، رب سن شکر، رب سن کرم، رب سن فضل کہ سورہ فاتحہ تمچ مختصر تشریح اور بیئی کوشر ترجم نش گئی اس فراغت، یہ اللہ وین تویت اس ون اگر تحتمز کو تو ہی آس گمس رب العالمین کرن معاف، اور یہ سود آس صحیح آس آمد ون اللہ کرن سپنیز بار گسمس قبول. تم پچھ دویم سور تاچ اس ونان سور بقرہ، ترتیب اعتبار چھ دویم سور، گوڑ گو سورہ فاتحہ اور دویم سور چھ سورہ البقرہ. سورہ البقرہ یہ کیا چھ سورہ البقرہ ات ونان، تکیز ات سورتس من چھ ایکس گو ہن تذکر یا داندک تذکر، البقرہ گو گاو یا داند، گو ہند یا دان سن تذکر چھ. تمک واقع چھ اک بٹھ ین وول، سیدنا موسیٰ نبی علیہ السلام سے زمانس مز اس اک شخص اک تفسیرن من چھ لکھت تس ناو آمیل، سو آو مارن اور مور س پنیو بابترو یا مور پنیو پتر بایو، تکہ تمس اس بڑ بار پراپرٹی، تم اس یسان تسن پراپرٹی تسن جائیداد پر قبض کرن، تم اس ان سے مرت اور پوشید طریق سوزک مرک، امن اس خیال کہ اگر مقدم گو تھی کیس گو تھی تد منگن گبا گبا چین ایس بگر کچھ گبا، تو اس لیے اس گسو بری تھی ایس کچھ نے کیس تھی کہتن. اور دویم کچھ یہاں کی سو پراپرٹی یوزن اس تمک بنو اس حق دار تھی، بہرحال امو سنی مرت، تم پت آو کیس واقعہ مقدمہ حضرت سیدنا موسیٰ نبی علیہ السلام اس نش، موسیٰ نبی علیہ السلام آوان قتل دیون اس تلاش کرت، حضرت موسیٰ علیہ السلام کر رب سید رابطہ، ربن ونس امن ون سا تہ مرون گاو یا داند اک، ہمن گو بڑ تعجب کہ اگر داند مارن چھ داندس تہ یا سید کیا تعلق چھ. بہرحال بالآخر یل تفسیر یہ تاجے واتو تاجے کو تفسیر بیان، س جانور آو مارن، تم پت آو تمس سن اک ماز پھل نانڈ پھل تلن، ساو امس شخصس لگان یوزن مورمت اس مقتول مارن اس آمت، رب سز قدرت یہ نفر گو زند،
اور أمۍ ووٚن پَنٕنِس قٲتلہٕ سُنٛد ناو. قٲتِل درٛاے یِمَے أمۍ سٕنٛدۍ تِم پِتٕر بٲے یا درٛاے باپتٕر. چوٗنٛکہِ یہِ چھِ سوٗر اَکھ، اَتھ سوٗرَس منٛز چھِ گوٚو ہُنٛد تذکِر، تَوَے آو اَتھ سوٗرَے بَقرہ وَنہٕ. اَمیُک مطلب گوٚو نہٕ اَتھ چھِ صرف بَکرُکُے یوت تذکِر، گوٚو ہُنٛدُے یوت تذکِر، نہ باقٕے تذکِر چھِ اَتھ منٛز. چوٗنٛکہِ حدیٖثَن منٛز آو اَتھ وَنہٕ سوٗرَے بَقرہ، تَوَے چھِ اَتھ ناو آمُت أسۍ تہِ وَنان سوٗرَے بَقرہ. اور بیاکھ کَتھ خصوٗصیت چھِ أمۍ سوٗرَے پاکٕچ، یہِ چھُ قۄرانہِ پاکٕچ ساروی کھۄتہٕ بوٚڑ سوٗر، ساروی کھۄتہٕ بوٚڑ سوٗر چھِ قۄرانہِ پاکٕچ. اور کۭژاہ بٔڑ سوٗر چھِ اَتھ چھِ وَنان أسۍ اَتھ چھِ 236 کِنہٕ 277 آیتہٕ، 236 کِنہٕ 277 آیتہٕ مُبارکَس. ژَتجی رُکوٗع چھِ اَتھ منٛز، ژَتجی رُکوٗع، اور کلمات چھِ اَتھ 3,221، حروٗف چھِ اَتھ 5,500. یہِ سوٗرٕ گوٚو نٲزِل ہِجرت پَتہٕ، تَوَے چھِ أسۍ وَنان أسۍ مدنی. کیٚنٛہہ آیہِ گٔے بِلکُل شروٗعس منٛز اور کیٚنٛہہ آیہِ تہِ گٔے منٛز، کیٚنٛہہ آیہِ تہِ گٔے بِلکُل ٲخری دورَس منٛز حظ، کیٚنٛہہ آیہِ گٔے بِلکُل ٲخری دورَس منٛز. مثلاً وَتَقُوا یَوْمًا تُرْجَعُونَ فِیهِ إِلَى اللَّهِ، یہِ گٔے 10 ہِجرِیَس منٛز، 10 ذِلحِجَس منٛز، مِناہَس منٛز ییٚلہِ حضوٗر اِسلام تشریٖف فرما ٲسۍ تَتھ پٮ۪ٹھ گٔے نٲزِلی. تَمہِ پَتہٕ شیٖتہِ یا 90 دۄہہِ پَتہٕ گوٚو حضوٗر اِسلام، تِمو کوٚر نِم دُنیاہٕچ پَتھ. تہٕ گویا یہِ چھِ مدنی صوٗرت، اور مدنی صوٗرت چھُ ووٚنمُت مےٚ، مدنی گٔے نہٕ سُہ یُس زَن مدیٖنَس منٛز نٲزِل گٔے، مدنی گٔے صوٗرت یُس زَن ہِجرت پَتہٕ گٔے نٲزِل. اور یہِ چھِ بَڑٕ اَہم صوٗرٕ یِوان تصوُر کَرنہٕ، سٮ۪ٹھاہ اَہم سوٗر یِوان تصوُر کَرنہٕ. حضرتِ معاویہ رضی اللہ تعالیٰ فرماوان چھِ کہِ اگر کٲنٛسہِ اِنسانَس جود، کانٛہہ اِنسان آسہِ خطر، مےٚ آسہِ کٲنٛسہِ جود کوٚر یا مےٚ کَرِ جود، سُہ روزن یہِ سوٗرٕ پَران، أمِس اِنسانَس ہیٚکہِ نہٕ جادیُک اَثر تہِ گٔژھِتھ کیٚنٛہہ. یُس زَن آز أسۍ جادِ موٗجوٗب چھِ پَریشان گژھان، أڑۍ ہُپٲرۍ نَژان، أڑۍ یَپٲرۍ نَژان، اَتھ چھِ بہتر صوٗرت أسۍ تھاوو وِرد سوٗرَے بَقرہ. یُس زَن پَتہٕ جِن آو، بھوٗت آو، پٔری آے، شیطان آو، اِبنِ کثیٖرَس منٛز چھِ لیکھِتھ، تفسیٖر اِبنِ کثیٖرَس منٛز، حضرتِ نبی پاک صلی اللہ علیہ وسلم فرمو اِرشاد، یَتھ گَرَس منٛز سوٗرَے بَقرہ یی پَرنہٕ تَتہِ چھِ شیطان جِن ژَلان، سُہ روزِ نہٕ تَتہِ کیٚنٛہہ. مُسلمانَن چھُ یِمَن چیٖزَن علاج کَرُن قۄرانہِ پاک سۭتۍ، پَتہٕ ہُمِس پَتہٕ گژھُن، نٔمِس پیٖرَس پَتہٕ پَژھُن، نٔمِس پیٖرَس پَتہٕ، تِم چھِ پَتہٕ باقٕے غٲر شرعی چیٖز کَرناوان، غٲر شرعی حرکات کَرناوان. أسۍ کیازِ کَرو تِمَن چیٖزَن پٮ۪ٹھ عمل یِم زَن اَسہِ ہیٚچھنٲے حضرتِ نبی پاک صلی اللہ علیہ وسلم، کہِ جِن، پٔری، بھوٗت، جود، دود، دَگ سُہ چھِ ژَلان أمِس سوٗر سۭتۍ. أسۍ کَرو وِرد، أسۍ پَرو، کُس کوٗتاہ مُشکِل چھِ، تو بوٚڑ بار علاج تہِ چھِ سانہِ خٲطرٕ یہِ. اور اَتھ منٛز چھِ اَکھ آیہِ کریٖمہ یُس دَپان قۄران چٮ۪ن تَمام آیو منٛز اَفضل چھِ، قۄران چٮ۪و تَمام آیتو منٛز اَفضل چھِ سۄ آیہِ کریٖمہ تہِ چھِ أتھۍ صوٗرتَس منٛز، تَتھ چھِ أسۍ وَنان آیتِ الکُرسی، اللہ لا الہ الا هو الحی القیوم، یُس زَن أسۍ نماز فرض نمازو پَتہٕ پَران چھِ، اور فرض نمازو پَتہٕ گژھِ پَرُن اِنسانَس، گَرِ تہِ گژھِ پَرُن، اَتھ چھِ وَنان آیتِ الکُرسی، وسیع کُرسیُہ السماوات والارض. أکِس حدیٖثَس منٛز چھِ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ فرماوان کہِ سوٗرَے بَقرَس منٛز چھِ، أتھۍ سوٗرَے بَقرَس منٛز چھِ 10 آیہِ مُبارکہٕ تِم، یُس شخصہٕ تِم 10 آیہِ تہٕ راتلہِ پَرِ
تتھ راتس منز ہیٚکہِ نہٕ جن شیطان تٔمۍ سٕنٛدِس گرس منٛز أژِتھ کینٛہہ، نہ ہیٚکہِ کانٛہہ نۄقصان واتنٲیِتھ، اور تٔمۍ سٕنٛدِ اہل عیالس یی نہٕ کانٛہہ مُصیٖبت، کانٛہہ پریشٲنی، کانٛہہ دُکھ، کانٛہہ صدمہٕ واتیٚس نہٕ کینٛہہ. تِم دہ آیت چھِ، دہ آیتہٕ کُم گٔے؟ تِم دہ آیتہٕ چھِ، ژور آیتن ہُنٛد شروٗعس منٛز چھِ ژور آیتہِ، وبیل آخرت ہُم یوٗقیٖنس یوٗقیٖنوٗنس تانۍ چھِ ژور آیتہِ، اور تمہِ پتہٕ چھِ سورہ بقرٕچ ترٛےٚ آیتہٕ یِم زن أسۍ آیت الکرسی پٮ۪ٹھ چھِ، ژور ترٛےٚ گٔے سَتھ، اور بیٚیہِ گٔے لاسٹٕچ ترٛےٚ آیتہٕ. یُس انسان یِم دہ آیتہٕ پَرِ راتس، شیطان آسہِ نہٕ، جِن آسہِ نہٕ، بھوٗت آسہِ نہٕ، آفت آسہِ نہٕ، جنوٗن تہٕ پاگلگی گژھِ نہٕ کینٛہہ، اگر پاگل آسہِ تہِ گژھِ ٹھیٖک. یِم برکات چھِ احادیثو ثٲبت. یہِ کُس مُشکِل چھُ اگر أسۍ یہِ سورہ شریٖف پَرو؟ اور صحاب صٲب ییٚلہِ پَران ٲسۍ، صحاب صٲب ٲسۍ نہٕ پَران سٲنۍ پٲٹھۍ کینٛہہ، تِم ٲسۍ پَران قرآن شریٖف سَمجِتھ، تِم ٲسۍ پَران قرآن شریٖف یہِ زٲنِتھ اَسہِ چھِ اَتھ پٮ۪ٹھ عمل کَرُن، تِم ٲسۍ یہِ زٲنِتھ پَران اَسہِ چھِ بیٚکِس تانٮ۪تھ یہِ واتناوُن. تَوَے چھِ رِوایتَن منٛز آمُت حضرتِ سیدنا عمر فاروق ہیوٗ ذہیٖن نفر ییٚلہِ سورہ بقرہ پَران چھِ، تٔمِس چھِ سورہ بقرہ پَرنَس منٛز باہ ؤری لَگان چھِ، باہ ؤری لَگٲیِو انداز. سیدنا عمر فاروق رضی اللہ تعالیٰ ہُنٛد شخص چھِ لَگان سورہ بقرہ پَرنَس منٛز باہ ؤری. تٔمِس کیٛاہ اوس؟ سُہ پَرے اَتھ لَگہَن زیادٕ کھۄتہٕ زیادٕ اکھ گٲنٛٹہٕ لَگہِ، دۄن گٲنٛٹہٕ لَگہِ، اِنسان لَگہِ نہٕ اَتھ کیٚنٛہہ پَرنَس. نہ، تِم ٲسۍ پَران سَمجِتھ، اور یہِ پَران ٲسۍ تَتھ پٮ۪ٹھ ٲسۍ پَتہٕ عمل کَران. اس لیے اَسہِ تہِ چھِ کوٗشِش أسۍ سَمجھو. تَوَے آو یہِ درس شروٗع کَرنہٕ، کِتھ کٔنۍ سورہ فاتحہ پوٚر اَسہِ سَمجِتھ، أسۍ پَرو سورہ بقرہ تہِ سَمجِتھ. لَگِن ٹایم، جلدی چھَنہٕ کَرنٕچ ضوٚرَتھ کیٚنٛہہ، أسۍ ژھٕنو أکِس ساتہٕ سورہ قرآن پٔرِتھ. سیدنا عمر فاروقس ہیوٗ شخصس لٔگہِ باہ ؤری سورہ بقرہ پَرنَس. سیدنا حضرت عبداللہ ابن عمر یُس زن حضرت عمر فاروق سُنٛد فرزند چھُ، تٔمِس لٔگہِ ٲٹھ ؤری سورہ بقرہ پَرنَس. آز چھُ پوٗرٕ مولوی بَنان أسۍ ٲٹھن ؤرۍ ین منٛز. تمہِ پَتہٕ چھِ لُکھ وَنان ہے ٹایم لوٚگو، یوٗت ٹایم کیازِ، یوٗت ٹایم کیازِ؟ لَگٲیِو انداز، قرآن یہِ چھُنہٕ یِتھٕے کَنۍ پَرُن سرسٔری، اَتھ منٛز چھُ تفقہ حٲصِل کَرُن، اور تفقہ حٲصِل کَرنہٕ خٲطرٕ چھِ بہرحال محنت کَرٕنۍ. سیدنا عمر فاروق ہیوٗ شخصَس چھِ لَگان باہ ؤری، اور تِہنٛدِس فرزندَس چھِ لَگان ٲٹھ ؤری. أسۍ وَنو نہٕ تۄہہِ أسۍ لَگاوو یوٗت ٹایم، لیکِن أسۍ کَرو کوٗشِش کیٚنٛہہ نَتہٕ کیٚنٛہہ ٹایم لَگاوو، اور یہِ سورہ بقرہ یہِ قرآن سَمجنٕچ کَرو أسۍ کوٗشِش. اَتھ منٛز ووٚن مےٚ اَتھ چھِ ناو سورہ بقرہ، اَتھ منٛز چھِ أکِس گوو ہُنٛد تذکِر، أکِس دان سُنٛد تذکِر، لیکِن اَمہِ مطلب گوٚو نہٕ یِتُے یوت چھُ تَتھ تذکِر. سٲنۍ علما چھِ وَنان اَتھ منٛز چھِ واریاہ مسٲیِل، واریاہ مسٲیِل چھِ اَتھ منٛز. مثلاً مُسلمانن ہٕنٛدۍ مسٲیِل آیہِ، کٲفرن ہٕنٛدۍ مسٲیِل آیہِ، مُنافِقن ہُنٛد مسلہٕ آیہِ، اہلی کِتاب یہوٗدو تہٕ نصارن ہٕنٛدۍ مسٲیِل آیہِ، نماز روزٕ، نماز فرض، روزٕچ آیہِ فرضی یہِ سایہِ بیان کرنہٕ، یُس زن لُکھ اکھ أکِس جود ٲسۍ کران، جادیُک مسلہٕ آو بیان کرنہٕ، جود چھا جٲیِز کِنہٕ کینٛہہ تِنہٕ، اور جودو گژھُن سزا کیاہ چھُ، اور جٲدِس اگر جود آو کرنہٕ تتھ کیاہ علاج چھُ. یِتھٕے کٔنۍ قصاص، اگر کانٛہہ مارنہٕ آو تس سۭتۍ کیاہ سلوٗکی کرنہٕ یُس زن قٲتِل چھُ، وصیت چھِ انسان مرعیز کران، روزٕکۍ مسٲیِل تِم تہِ چھِ یتھ منٛز. اسلامس چھُ کیلنڈر اکھ، اسلام چھُنہٕ انگریزی کیلنڈرس پٮ۪ٹھ پکان کینٛہہ، اسلامس چھُ پنُن کیلنڈر. تتھ منٛز آو کیلنڈرس متعلق پرٕ یس الونک انل اہل، سون کیلنڈر چھُ زوٗنہِ سۭتۍ زیادٕ سان منسلک،
جہادک تذکر آو کرن، حجک آو کرن، عمرک آو کرن، و اتم الحج والعمرۃ للہ، شراب زار، یسالونک عن الخمر والمیسر، زارک حکم کیا چھ، شرابک حکم کیا چھ، تہنز مذمت آئی تہنز برائی بیان کر، یتیم ہن مال اس ہڑپ کرن تحت متعلق آو ون، یم یتیم ہن مال کھیوان تم چھ ناری جہنم کھیوان، تمن چھن جائے سے کھیون کی، نکاح بزن دون کیوں تعلق ایسا آسن، تمہیں قوانین، اگر نہ نکاح اور رشت پک ٹھیک کی طلاق طریق کیا چھ، بچس دود چنانک والوالدات یرزعن اولادہن حولین کاملین، ایمی کا بیان کرنا، اگر زنان او طلاق دن تم سن مہر تم سن عدت، اتھے کن اخ شری مس ایلا تم کیو قسم بگس نہ خانداری نش کیتن، ہم تمام مسائل آیت میں بیان کر، تو اک حساب سے ساروی کھت بوڑ سور ذات شیشیت یا ستشیت آئی مبارک ات مز، اور قرآن پاک ساروی کھت عظیم آیت آیت الکرسی ات مز، آیت الکرسی ام موجب تکہ تات مجھے رب سن توحید یہاں بیان کر، اور تم پت آیت یوزن چھ بڑ ایس آیت سو بڑ آیت تاس ایس آیت مداینہ یت من لین دین کو مسئلہ سو بڑ آیت یت قرآن پاک یت سورس من موجود یوزن بڑ آیت مبارکہ یا ایو لذین ام اذا تدا ین تم بیدے سو چھ یت مس غرض یم ادبار تی بچھو یہ اخ عظیم سور، اگر ام ساری چیز میں اجمالن کر بیان، اگر امن کن اس نظر تھاو اور تم پت کرو اس سمجھنے سے پرنے چھ کوشش اور تم پت عمل آونے چھ کوشش تم پت بین تنی تھا واتنا ہونے چھ کوشش تو یہ وچھو انشاءاللہ ایمو کو نور کوتا پیک بروک کن ایمو کو فائدہ کوتا وائد بروک کن، عمر فاروق رضی اللہ عنہ اگر عید وری لے گی اس ونو نے ایج دمو عید وری کم از کم تھوڑا بہت کرو پنن ٹائم خرچ، یت عید مشغول زندگی میں ہیکو نا اس قرآن پاک خطر کی ٹائم کرت پتہ کرو سمجھنے کوشش، اس سے اخبار سمجھنے بغیر پران اس کیس کرو نا آزواد یت ماسامس مز کرو اس کوشش اس سمجھو یو قرآن پاک یو تا ممکن گیسے اس کرو نا زیادہ تفصیل کی یو تو یو تا اس ممکن گیسے ساد اس کرو نا تم علم باحث بیان کی اس کلاسن من یا درس کلاسن مز کراچ، تو بہرحال یہ آیہ کریمہ تی شروع گسان بسم اللہ الرحمن الرحیم شروع کران چھو تس خدای سے ناو سکت یو سفہ مہبان نہایت رحم کرو ات متعلق آئے الرحمن الرحیم ات متعلق آئے تشریحات تم پرون آئے موجود اگر کہیں یہ صحیح بے بوجھت، تم پچھ اتمز گسان شروع یہ الف لام میم، یوزنی الف لام میم چھ امن چھ اس ونان حروف مقطعات، حروف مقطعات یہ چھن یہ جائے کی بلکہ ام چھ سورہ کنتران سور ون شرس من چھ کنتر سور چھ ایسی یمن منز شروس منز ام حروف چھ آمد الف لام میم الف لام را الف لام میم را الف لام صاد الف لام میم صاد طه یاسین وغیرہ ام یم زن آمد چھ ام چھ کنترہن سورتن شروس منز آمد امن کیا مقطعات بنا مقطعات مطلب گو یہاں کہ ام چھ الگ الگ پڑھنے سٹت یوان چھ پڑھنے ام چھ نیوان یک وڑے پڑھنے کی یعنی ات پڑھنے کا علم کی ات پڑھنے کا علم کی اچھ پڑھنے الف لام میم ترے حرف چھ الگ الگ کیونکہ ام چھ یوان جدا جدا کرت الگ الگ یوان پڑھنے تو وہ اس بناون حروف مقطعات اور ام چھ کنتہن سورو شروع سمس وہ چھ ات بارن مسئلہ یہاں کی یہ مانا چھا پتا کن کی تھی سانیہ علماء کو رد زیٹ بحث اور یل طالب علم پران چھ مدرس من درس گان من سچ تم علمی بحثن پیٹ برحال محنت کران تب چھ عجیب غریب چیز یہاں برکو سو یہ تفسیر چھ اک تفسیر بیضاوی تب چھ زبردست اپنے بحث کرنس مے چھن تم چیز بنے بہ ون کہ تم صادقات یم زن عوام الناس سمجھس مزید اڑ ونان چھ اڑ حضرات
یوزنی الف لام میم چھ اوم ہسا چھ اتھ چھ اس ونان عربی مخفف مخفف یعنی اختصار چھ ازک زمانہ میں سبق قابل مسئلہ مثلا اس چھ ونان آز عام لفظ مشکل لفظ دون لفظن میں ونان مثلا اس چھ ونان ڈپٹی کمشنر ڈپٹی کمشنر چھ اس ونان سری کہ اس ونان ڈی سی مختصر چھ ڈی سی چھ یہ شارٹ فارم مختصر پور چھ ڈی سی ڈپٹی کمشنر یا ڈویژنل کمشنر اس ونان اسسٹنٹ کمشنر تاتھ اس ونان اے سی زل لفظ تول اس ڈپٹی کمشنر ڈی تول اس ڈپٹی یو کمشنر تول اس سی تو بن اس ڈی سی گویا ڈی سی چھ مخفف مختصر ڈپٹی کمشنر اے سی چھ مخفف تو اختصار اسسٹنٹ کمشنر اتھے کن نم حروف ہسا چھ مخفف مخفف کیا مطلب گو یہاں اڑ چھ ونان ام چھ خدا سن ناو ناوک آو تھوڑا تخفیف کر مثلا الف لام میم الف چھ اللہ کا الف لام گو لطیف ہے اور میم گو مالک یہ سچ اللہ یوزن سٹھا لطیف تو باریک بینچ اور بیچ ملک یا آئی مختصر کر اڑ حضرات چھ ونان نس الف سے مراد اللہ لام سے مراد جبرائیل میم سے مراد محمد صلی اللہ علیہ وسلم امو مطلب گو الف گو خدا سن پٹ آئی کتاب لام گو جبرائیل نے آئی کتاب اور میم گو محمد صلی اللہ علیہ وسلم وات نہ ونی کتاب ہیر پٹ آبون تیت اگر چھ ونا حضرات نا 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 ام حروف مقطعات چھ خدا سن ناو خدا سن ناو الف لام میم خدا سن ناو حامیم خدا سن ناو لیکن ات پٹ سوال گسان کھڑا یہاں کہ رب سن ناو چھ نو نو تے پر مت تم من چھ نی کن تات چھ جواب دیا بجا مشہور ناو چھ ربس نم نم تھے لیکن رب سن ناو چھ ام کھت زیاد سانے مفسرن کر بیان والیا ناو پانچ ساس نہیں کر ایک ناو بیان اس لیے اگر یہ خدا سن ناو آس کا ہر جس نات مسکت اڑ حضرات چھ ونان علامہ بیضاوی چھ ایکس موقع پر فرمامان یس سر بین اللہ و رسول یس چھ ربس پروردگار درمیان اک راز اک یس چھ ربس تو تم سندس پیغمبر پیغمبر خدا اس پیغمبر خدا درمیان اک سر اک اک راز اک اس پز نہ رازس ات سمجھن کوشش کریں کہ تکیاز اگر کرو تو اسی نے سمجھس مز کت توے چھ سین مفسرین ونان زیادہ پہنس یو زن بہتر صورت اللہ اعلم بمراده بذلک رب العالمین چھ امک زیادہ بہتر مطلب سمجھا اہند مطلب کیا زان سزان صرف حضرت اللہ جل شان بیاک نفر ہیک نہ اہند مانا سنت کت امن چھ ونان حروف کنا امن چھ ونان اس مشتبہ آیت مطلب گو یہند مانا زان صرف حضرت اللہ جل شان وما یعلم تأویلہ الا اللہ یہند ناو یہند مانا یہند مطلب زانا وول چھ صرف حضرت اللہ جل شان بیش زانا وول کا تو اس لیے بہتر صورت چھ یہ کہ اس ونو یہند مانا نسا چھن اس پتہ کی یہند مانا زانا وول چھ صرف حضرت اللہ جل شان یا یہ چھ خدا اس پیغمبر خدا اس درمیان اک راز سر اس پز نہ سرس پرد تلن کی اور اگر اس کوشش کرو تے اس ہکو نو پرد تلت تے کی اور یوزن کی علماء ونان چھ یہن مانا چھ یہ یہن مانا تمو کر اک مثال بیان مثال موجود کرو بیان تاکہ سہل گس مقصد چھن کی تو ہند کی نس حتمی طور پر چھ اس ایمک مانا بادا بلکہ وما یعلم تأویلہ الا اللہ یہن مانا چھ زانو صرف حضرت اللہ جل شان بیاک نفر چھن امن ہن مانا زانان کی یہ کرو اتی پیٹ اس بس یتی ہن کرو اس اس ونو کہ یہن مانا زانو چھ صرف حضرت اللہ جل شان بیشن امن حروفن ہن کانہ مانا زانان کی اور یاد تھی امن حروفن مانا نہ زانن
أمس بين أس كان تفرق تجي أت ماشين كان توت حكم الشريعة أز فشاموت كيسش كارون ضروري أت ماشين كان توت شيء مخفي يم بغير سون إيمان تعمل جسم مكمل كي أشي بانون فائدة ترثيات أشي بانون أت ما فائدة ترثي أت ما أس بار أستر سوا ور آخر تر مز بريشنو رب العالمين أس أت متعلق كت إمك مانا كجوا توي كن كيت اسمونو سورا بعد سي ونو تم توي زني مگ مانا کی اس تے سنے ایت نے ات کی اور نیر ہیت نے مگ اس مانا کی لیکن فائدہ چات میں اون بروٹ فائدہ ات کیا چ تی کہ اج اگر اس قران شریف پرانچ میں اون سمجھت پرو اعلی درجو چیز عمل کرو اعلی درجو چیز اگر کنسا سمجھن بغیر تی پر انسان تاتے چ ثواب تران حدیث شریف کور میں بیان ایک موقع پر نبی پاک صلی اللہ علیہ وسلم فرمو ارشاد یوسس قرآن پاکک اک لفظ پر تس دہ ثواب تران اور بچس نو ونان الف لام میم چ اک حرف بلکہ الف چ الگ حرف لام چ الگ حرف میم چ الگ حرف تو الف لام میم ات ما چ تر حرف ای مطلب گو تر فائدہ تر ثواب چ تران الف لام میم بنس اس گو مقصد حاصل سون ایمان سون عمل چ ات پر کا موقوف الگ سی اندس مان سمجھن پر موقوف کی سون ایمان یہ تو اس مانو اس برحق اور ایم کو مانا زائن رب العالمین ات پر پانا اس ایمان اس مانا زائن رب العالمین البتہ سانی پرن سے نیر اس اخت مطلب اخت مطلب کیا نیر اس طور اخت پر نیس جواب اور یہ گو تم لوگن تی جواب یم دن منان ہے بے سمجھ قرآن سے کیا فید ارے بے سمجھ دن سویتی شئے سواب تنا الف لام میم گزانی نمانا حروف مقطع کو مانا چن کان زانا بول لیکن تم پتون حضرت نبی پاک صلی اللہ علیہ وسلم اچھو ثواب تم پچ شروع گسان ذالک الکتاب لا ریب فیہ یہ کتاب یہ بجر واجن کتاب یہ بڑ کتاب ات بج کتاب یعنی قرآن مجید ات مچن کہاں شک کہ یہ آمد خدا سن طرف یعنی خدا سن کلام آسنس منچن کہاں تی شک یہ خدا سن کتاب خدا سن کتاب آسنس منچن کہاں تی شک کہاں ون یہ شکش کتاب نا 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 سکر گوڑا تھے پنن ذہن صاف ذالک الکتاب یہ بڑ کتاب یہ عظیم کتاب یہ قرآن مقدس یہ چھ سو کتاب یتن ام کس کلامی الہی آسنس من خدا یہ کلام آسنس من کہاں تی شک تو شبہ چن کیت سپر کھل پاک کس کران پکان جو ہائی ویس تجھنے کان پریشنی باسا پنیس سائیڈ چکو پکان اتھا کانا پاک سے شروع کر بارون کن جائے بنین آتھ انشاءاللہ کن قسمو کان شک کی مثلا یوزن قرآن شریفن حقائق بیان کری واقعات بیان کری چاہے پرانی زمان کن لوکن ہند کرن واقعات بیان یا ین واجے مستقبلش خبر کر قرآن شریفن بیان یا کائناتس من یم چیز چھپت چھ اور آج سائنس نو علم تمن ظاہر کران چاہے تم فلکیات کیسن آسمان کیسن زمین کیسن فضاس مز ایسن قرآن یہ بیان کر تیچ حقیقت تات مچن کن قسم شک تھانچ گنجائش کیتن اگر ایسے سمجھس مز آو نو کن سات کی اگر کن سات آو نو سمجھس مز کی تن تل ونو ایس پن ذہن چ ایس کمزوری ایس چن حکام سے حقیقت سمجھن یوزن قرآن بیان کر اگر کان از کی زمانو کا علم سائنس وغیرہ بینی کان چیز ایس قرآن اس خلاف ایس ونو تاس قرآن میں ہون چی صحیح چون علم چی موی ناقص چین اس علم چن موی مکمل تحقیق مز کی سکر تحقیق سے بات انشاءاللہ قرآن سے برابر تو اگر دنیا سمز کہاں تی چیز مسلمانا سے ونی کا بھئی قرآن چھے یہ کت ونان نو علم چھے یہ ونان پھلین ذہین انسان چھے یہ ونان پھلین سائنٹسٹ یہ ونان چھے چھے ونان گوڑا تھے می کتاب چھے لا رئی بفی خدا ایسن کتاب جن میں آئی دن میں اس پیغمبر سے آئی دن ایسا آئی دن عمل خطر آئی آتما چھن کان شک چھنے سے علم سمجھ شک تمام چیز کری بیان تھی تو قرآن اس منچن شک کیت یعنی یہ چھ خدا سن طرف آمد آتما چھن کا شک کی
اتھ منٛز یِم حقٲیق واقعات آیہِ بیان کرنہٕ، یِم چیٖز آیہِ بیان کرنہٕ، تِمن منٛز تھاوزو ذہن بالکل صاف، اتھ منٛز چھُنہٕ کُنہِ قٕسمُک شک تہٕ شُبا کِہیٖنۍ تہِ نہٕ. لیکِن سوال چھِ گژھان کھڑا، أڑۍ لُکھ چھِ قرآنِ پاکس بارس منٛز شک کران، بلکہِ بُتھِ یِنہٕ وول چھُ، أکِس موقعس پٮ۪ٹھ ووٚن پانہٕ قرآن وَإِن كُنتُم فی ریب مما نزلنا علی عبدنا فأتوا بسورة من مثله، اگر تُہۍ شک چھُو قرآن کِس بارس منٛز أنِو اِسی کِتاب. اَمہِ مطلب گوٚو کرن والیو کوٚر اتھ منٛز شک، تیٚلے چھُ شک. تتھ چھِ جواب دِوان أسۍ یہِ ہن کہِ آ گوٚو ژٕ کرکھ شک، بیاکھ گوٚو یہِ چھا شکُک چیٖز کِنہٕ کِتھ، زٕ چیٖز چھِ الگ. قرآنس منٛز چھِنہٕ شک کانٛہہ کہِ یہِ چھِ خۄدایہِ سٕنٛدِ طرفہٕ نٲزِل گٔمٕژ، أمۍ سٕنٛدۍ تعلیٖماتن منٛز چھِنہٕ کانٛہہ تہِ شک و شُبا. البتہ ذہنن آسہِ کٲنٛسہِ شک، تتھ ہے کرو أسۍ، کٲنٛسہِ ذہن آسہِ نہٕ صحیح کینٛہہ، پنُن ذہنس منٛز آسہِ فطوٗر، تس سُہ فطوٗر تٔمۍ سٕنٛدِ ذہنُک، سُہ چھُنہٕ قرآنِ مُقدسُک فطوٗر کینٛہہ، سُہ چھُنہٕ قرآنِ مُقدس کانٛہہ کٔمی کینٛہہ تہِ. تُہۍ دِیِو مِثال اکھ، مثلاً اکھ اِنسان چھُ، تٔمِس اِنسانس چھِ بُخار کھسان، کٲنٛسہِ اِنسانس یوٗت شدیٖد بُخار گژھان، تٔمِس چھِ عیٖز طبیعت گژھان، اگر تتھ ماچھ تہِ دِمو کھٮ۪نہٕ، مچھ ماچھ چلو ماچھ چھُ ٹیُٹھ، اگر میوٗٹھ چیٖز دِموس کھٮ۪نہٕ یہِ چھُ نہ یہِ چھُ ٹیُٹھ، مِٹھٲے دِموس کھٮ۪نہٕ یہِ تہِ چھُ ٹیُٹھ، یار یہِ چھِ مِٹھٲے. تہٕ اگر أمِس دِموس مِٹھٲے، یہِ مِٹھاے چھِ وَنان یہِ ہسا چھِ ٹِٹھ مِٹھٲے، ماچھس وَنہِ ماچھ چھُ ٹیُٹھ، أسۍ وَن پَتہٕ توٗر دُنیا تس وَنہِ نا ماچھ نہ چھُنہٕ ٹیُٹھ، مِٹھٲے نہ چھِنہٕ ٹِٹھ، یہِ ہسا چھِ مِزاج بِگڑیومُت، تَوَے چھُے باسان ژٕ ٹیُٹھ. یِتھے کَنن یِمو دُنیاہس منٛز قرآنِ باقس شک کوٚر، یا یِم کران چھِ قرآنس منٛز چھِنہٕ شک، تِہنٛدٮ۪ن دٮ۪ماغن منٛز چھُ فطوٗر، تِہنٛدِس سونٛچس منٛز چھِ شک، تِہنٛد ذہن چھُ خراب. اگر تِم ذہن صاف کٔرِتھ قرآن پَرن، ذہنٕچ صفٲیی کٔرِتھ، تُہۍ وٕچھِو خۄدا گواہ کُنہِ جایہِ تہِ ہیٚکہِ نہٕ سُہ اوٚنٛگُج تھٲیِتھ قرآنِ پاکس چھِ کانٛہہ شک یا یتھ منٛز چھِ کُنہِ قٕسمُک شک کرنٕچ گُنجٲیِش. بلکہِ بیٛاکھ مِثال وَنہٕ بہٕ، کُنہِ ساتہٕ اِنسان ٲنکھ لاگان، مثلاً نیٖج ٲنکھ لاگہِ، تٔمِس چھُ سورُے یِوان نیوٗلٕے نیوٗل بوزنہٕ، سفید تہِ یِوان نیوٗل، کرٛہُن تہِ یِوان نیوٗل، وۄزُل تہِ یِوان نیوٗل، حالانٛکہِ نٮ۪برٕ کَنۍ یِم زَن چیٖز چھِ تِمن چھُ پانہٕ پَنُن رنٛگ، چوٗنٛکہِ أمۍ چھِ أچھِ لگٲمٕژ، أچھ لگومُت چھُس ٲنکھ لگٲومٕژ، چشمہٕ لگومُت چھُس تیُتھ، یُس زَن أمِس پرٛٮ۪تھ کانٛہہ چیٖز چھُ تیُتھُے یِوان اَتھِ، یُس زَن ٲنکَس رنٛگ چھِ. أسۍ وَنو نہٕ کہِ ٲنکہِ کہِ رنٛگہٕ موٗجوٗب کیٛاہ گوٚو ہُمَن ہُنٛد رنٛگ تہِ تبدیٖل، نہ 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 نہ، بلکہِ صحیح مسلہٕ چھِ یِہان أمۍ سٕنٛدِ، چوٗنٛکہِ أچھ برونٛہہ کَنہِ چھِ اَکھ پَردٕ بیٚہمُت نیوٗل، أمِس چھِ یِوان سورُے نیوٗلٕے اَتھِ. اگر یہِ أچھ پٮ۪ٹھ پردٕ تھوٚد تُلہِ، أمِس یہِ پرٛٮ۪تھ کانٛہہ چیٖز تی اَتھِ یُتھ چیٖز موٗجوٗد چھُ، یَتھ یہِ رنٛگ یہِ سُے یَس اَتھِ، أمِس یی نہٕ بیٛاکھ رنٛگ اَتہِ کِہیٖنۍ تہِ. تو اس لیے ییٚلہِ زَن قرآن ژٕ پَرکھ، قرآن پَرنہٕ موٗجوٗب چھِ تمام نظریات، تمام خیالات، تمام پُلان ژٕ پَتھٕ ترٲیِتھ، خٲلی ذہن ٲسِتھ ژٕ قرآنِ پاکُک مُطالعہ کَرُن. ییٚلہِ ژٕ قرآنہِ پاک اتھ عظیٖم کِتابہِ مُطالعہ کَرکھ، ژٕ دِکھ پانے پَتہٕ کرٛٮ۪کھ، ذالِکَ الکِتابُ لا ریبَ فیٖہ، یہِ چھِ یہِ بٔڑ کِتاب، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک، خۄداے سٕنٛز کِتاب اَتھ منٛز چھُنہٕ شک، أمۍ سٕنٛدٮ۪ن تعلیٖماتَن منٛز چھِنہٕ شک، أمۍ سٕنٛدٮ۪ن حقٲیقَن چھِنہٕ کانٛہہ شک. أمۍ یُس زَن اِنسان کِس بارَس منٛز یا بیٚیہِ کُنہِ چیٖزٕ بارَس منٛز کانٛہہ شک چھُنہٕ کِہیٖنۍ، یہِ شک سو شک سے بالاو برتر. بہرحال ذالِکَ الکِتابُ لا ریبَ فیٖہ، یہِ بٔڑ کِتاب، یہِ چھِ سُہ کِتاب یَتھ منٛز کُنہِ قٕسمُک شک چھُنہٕ کینٛہہ. پَتہٕ آوَن ہُدًى لِلمُتَّقِین، یہِ کِتاب چھِ اکھ بٔڑ ہِدایت خۄدایَس کھۄژوٕنٮ۪ن ہٕنٛدِ خٲطرٕ. یِم لُکھ خۄدایَس کھۄژوٕنۍ چھِ، خۄدایَس کھۄژان چھِ، تِمَن خٲطرٕ چھِ ہِدایت، ہِدایت چھِ یہِ کٕمَن خٲطرٕ؟ لِلمُتَّقِین، تِمَن لوٗکَن خٲطرٕ یِم خۄدایَس کھۄژان چھِ، خۄدایَس کھۄژوٕنٮ۪ن خٲطرٕ چھِ ہِدایت. لیکِن ییٚتہِ چھِ اَکھ سوال گژھان کھڑا،
کامن یہ چھا صرف امنے خاطر ہدایت قرآن بین خطر چھنا ہدایت بین خطر چھنا ہدایت تو جواب چھ یہاں کہ نا قرآن چھ تمام لوکن خطر ہدایت قرآن چھن امنے قرآن چھ ہر ونت قرآن نے پانے کس موقع پر ون شہر رمضان الذی انزل فیہ القرآن ہدی للناس یہ چھ سرت ماہ شام یت من قرآن آو نازل کرن اور قرآن چھ پور لوکن خطر ہدایت تمام لوکن خطر ہدایت یا بیکس موقع پٹا ون تبارک الذی نزل الفرقان علی عبده لیکون للعالمین نذیرا یہ چھ تمام عالمن خطر یہ چھن صرف پرہیزگار نے خطر ہدایت کیت تو تارحال اچھ بڑ بڑ علمی بحث علم باعث سوٹ کت کر بیان کہ ہدایت چھ تمام خطر لیکن فائدہ تمن تلان یمن خوف خدا آس ہدایت قرآن پاک تمام لوکن خطر تمام لوکن خطر تمام انسانیت خطر چھ اتم ہدایت لیکن فائدہ تلان امن سی یزن خوف خدا آس یزن تقوا آس تس خطر یہ فائدہ مند چیز مثال دم بہ مثلا روچ چھ پیوان روچ پیوان یل رود پیوان چھ روچ ہیو پیوان ہیر بن وچھو زمین کس چھ زمین چھ اج تم یم زن رود جذب کران چھ امی زمین من چھ صبح نیران پوش تہ چھ نیران زراعت تہ چھ نیران کل تہ چھ نیران اور قسم قسم پھل تہ فروٹ تہ میو چھ نیران یہی رود پیو کئی پیٹھ کئی پیٹھ تتھ زن ووکھ تتہ نیر نہ کینہہ یہی رود پیو بنجر زمینس پیٹھ زمین شوری سمبل برن آیت شیخ صادق یہ پیو بنجر زمینس مز تتہ وچھ تہ تتہ ہیکہ نہ کانہہ مسلہ حل گژھتھ تتہ ہیکہ نہ کانہہ فصل کانہہ زراعت کانہہ چیز ہیکہ نہ نیرتھ تتہ تو اتھے کنہ چھ رود یتھ کنہ چھ یہ ووت برابر ہیوی لیکن بن یس صلاحیت اس زمینس تم تل تمو فائدہ تم واتنو بین تہ فائدہ اور یت زمینس اندر صلاحیت اس نہ کینہہ تہ تم واتنو نہ پانس فائدہ نہ واتنو بیکس فائدہ یہ چھ نہ رودچ کمی کینہہ یہ چھ تتھ زمینس کمی یت زن رود جذب کرنچ صلاحیت چھنہ کینہہ رود پانس اندر جمع کرنچ صلاحیت چھنہ کینہہ تو اتھے کنہ قرآن چھ ہدایت تمامن خاطر لیکن امو فائدہ تل سوئی یزن دلس مز خوف خدا آس یزن خدا سن گوڑا تصور آس گوڑا گس خدا زانو خدا چومے ادے مانی خدا سن کتاب تو یزن خوف خدا چھ کی تس خاطر چھن ہدایت کی تن تکیازی خوف خدا آسن چھ ایمانچ گوڑنی شرط خوف خدا آسن تو دے بیاق مثال گاچ آفتاب دراو یہ آفتاب سے نیران یہ پور عالمس روشن کر ہر چیز یوان ات اور یس چیز یوت چھ یم رنگک چھ سہ چھ یوان ات سفید وزول کرہون نرم سخت وت پہاڑ باقی چیز یوان ات لیکن اک انسان چھ کام کران سیتھی آفتاب دراو سہ چھ اچھ کران بند یتھے اچھ کران بند تمس چھ یوان اتھی کی نوان نیول وزن سفید ات نوان تس بی تس وتہ سا چھ برکھ لگان دب لگان ویس ویس بیوان درنن تو دبن مز بیوان تھی ورنو آفتاب کمی ام ہن امس وت کن یہ نم سن کمی یم زن اس گرن پنہ اچھ یل ترائے نی یمو یل ترائے پنہ اچھ تمو تل آفتاب کس گاشس فائدہ زن گاشس تل تمو فائدہ اور یمو لوکو پنہ اچھ بند کر یمو لوکو پنہ اچھ بند کر یوت منور آفتاب تم تل تحت کہیں فائدہ پتہ ون نا آفتاب چھ لائٹے ہاں کی آفتاب چھ کھان فائدے کی آفتاب چھ گاش ہاں کی بھائی آفتابن ہو گاش آفتابس ست گاش مز تل فائدہ تمو لوکو یمن فائدہ تلن اس یمو پنہ اچھ یل تھائے یمو پنہ اچھ یل ترائے تمو تل امو فائدہ اور یم اچھ پنہ بند تھائے تم تل نمک فائدہ کت
تہٕ گویا قرآن چھُ ہدایت پوٗرٕ عالمس خٲطرٕ، لیکِن فٲیدٕ تُلن وول چھُ تِمے لُکہٕ یِم خوفہِ خُدا تھاوان چھِ، یِمن تقوا چھِ، اور تقوا یُس زَن چھُ خوفہِ خُدا، یہِ چھِ أنٛدرِم حالت. کانٛہہ وَنہِ مےٚ چھُ خوفہِ خُدا، اَسہِ کیاہ کَرو اِنکار تَس؟ أسۍ کِتھ کَنا کَرو کٲنٛسہِ اِنکار؟ کانٛہہ وَنہِ مےٚ ہسا چھُ خوفہِ خُدا، أسۍ کِتھ کَنا کَرو تَس اِنکار؟ ژےٚ چھی نہٕ خوفہِ خُدا کِہیٖنۍ تہِ نہٕ. لیکِن دَپان پٔزۍ پٲٹھۍ تقوا یُس زَن چھِ أنٛدر دِلٕچ کیفیت چھِ، لیکِن اَمیُک اِظہار چھِ گژھان اِنسان چھِ ایٖمان اَنان اور عمل کَران چھِ. اَمیُک مطلب گوٚو یۄس اِنسان سٕنٛدِس تقواہَس نٔتیٖجہٕ درٛاو، یۄس اِنسان سٕنٛدِس تقواہَس کانٛہہ ایٖمان تہٕ عمل برونٛہہ کُن آو، تَس اِنسانَس چھِ أنٛدرٕ کِنۍ تقوا موٗجوٗد. عمل صالح آو بُتھِ، یہِ مطلب تقوا چھُس، ایٖمان آو تَتھ چھُ تقوا. اگر کٲنٛسہِ اِنسانَس نٔتیٖجہٕ درٛاو نہٕ کِہیٖنۍ تہِ نہٕ، اَمہِ مطلب گوٚو تَس أنٛدر چھُنہٕ تقوا تہِ کِتھ. کیٛاہ چھِ سَمجھ یِتھ کَنۍ؟ تُہۍ چھِو وَنان کہِ مےٚ ہسا چھِ کُل میوٕ دار کُل، میوٕ دار کُل اگر میوٕ دی، مطلب کُل چھُ میوٕ دار، اگر کُل چھی میوٕ دیُت نہٕ تٔمۍ کِہیٖنۍ تہِ، مطلب گوٚو چون دعوا چھُ غلط. موسمَس منٛز گژھِ یہِ کُل میوٕ دیُن، موسمَس منٛز اگر یہِ کُل میوٕ دی، تیٚلہِ چھِ أسۍ وَنان کُلِس میوٕ دار. اگر نہٕ أمۍ میوٕ دیُت کِہیٖنۍ تہِ نہٕ، تِکیازِ پرٛٮ۪تھ کانٛہہ وَنہِ اِنسان وٕچھِتھ بہٕ یہِ چھِ تَتھ ہا چھِنہٕ میوٕے کیٚنٛہہ، تو خوفہِ خۄداہَس گژھِ ہا کانٛہہ میوٕ نیرُن؟ آز چھِ أنٛدرٕ کِنۍ ژےٚ خوف، خوفہِ خۄداہَس گژھِ ہا کانٛہہ نٔتیٖجہٕ نیرُن؟ خوفہِ خۄدا گژھِ ہا نٮ۪برٕ کِنۍ اَتھِ یُن؟ اور نٮ۪برٕ کَنۍ چھِ خوفہِ خُدا یِوان اَتھِ تیٚلہِ ییٚلہِ زَن ایٖمانُک اِظہار گژھِ، اعمالن ہُنٛد اِظہار گژھِ. تو تَوَے آو وَننہٕ مُتَّقی کُم لُکھ گٔے، بٕتھِ آو وَننہٕ مُتَّقی گوٚو سُہ اِنسان یۄس زَن شےٚ خوٗبی آسن، شےٚ صِفت آسن. الَّذِینَ یُؤْمِنُونَ بِالْغَیْب گوٚو اَکھ، یِم زَن خۄدایَس کھۄژَن وٲلۍ گٔے تِم بَنٛدٕ یِم زَن یَس تہٕ پَس تہٕ یقیٖن چھِ تھاوان تِمَن چیٖزَن پٮ۪ٹھ یِمو یِم چیٖز تِم وٕچھمٕتۍ چھِنہٕ کیٚنٛہہ. اَکھ گوٚو یُؤْمِنُونَ بِالْغَیْب، بیٛاکھ گٔے سُہ یُقِیمُونَ الصَّلاح، تِم آسَن نماز قٲیِم تھاوان. وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَ، اور بیٚیہِ گٔے تِم لُکھ یِم خرچہٕ آسَن تَمہِ منٛز کَران یہِ اَسہِ تِمَن دیُتمُت چھُ. اور ژوٗرِم خوٗبی چھِ وَالَّذِینَ يُؤْمِنُونَ بِمَا أُنْزِلَ إِلَيْكَ، یہِ تۄہہِ کُنہِ نٲزِل آو کَرنہٕ یعنی قُرآنِ پاک، تَتھ پٮ۪ٹھ آسہِ تِمَن ایٖمان. اور وَمَا أُنْزِلَ مِن قَبْلِكَ، اور تۄہہِ برونٛہہ ییٖژاہ کِتابہٕ نٲزِل آیہِ کَرنہٕ تِمَن پٮ۪ٹھ آسہِ تِمَن ایٖمان. اور شیٚیِم چیٖز چھُ وَبِالآخِرَتِ ہُمْ یوٗقِنُونَ، اور بیٚیہِ آسہِ یِمَن ٲخرَتُک یقیٖن، ٲخرَتہِ پٮ۪ٹھ آسَن تِم یقیٖن تھاوان. یِم شےٚ چیٖز اگر کٲنٛسہِ آسَن، تٔمِس اِنسانَس خٲطرٕ بَنہِ ہِدایت. تَوَے ووٚن بُتھ قُرآنِ پاکَن اُلَٰئِكَ عَلَىٰ هُدًى مِّن رَبِّهِمْ، یِمَے لُکھ چھِ پَنٕنِس پَروَردِگار سٕنٛزِ تَتھ وَتہِ پٮ۪ٹھ یُس تِمَن وَتھ ہاونہٕ آیہِ. وَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ، اور یِمَے لُکھ چھِ کامیاب، دُنیاہَس منٛز تہِ چھِ یِمَے لُکھ کامیاب، ٲخرَتَس منٛز تہِ چھِ یِمَے لُکھ کامیاب. تہٕ خُلاصہٕ کیٛاہ درٛاو؟ خُلاصہٕ درٛاو یِہَن، یہِ قُرآنِ پاک چھِ سُہ کِتاب، عظیٖم کِتاب، یَتھ منٛز کُنہِ قٕسمُک شک شُبا چھُنہٕ کیٚنٛہہ. نہ چھُ خۄدٲے کلامہِ اِلٲہی آسہٕ منٛز شک و شُبا، اور نہ چھُ أمۍ سٕنٛدٮ۪ن مضامیٖن تہٕ تعلیٖماتَن منٛز کانٛہہ شک و شُبا. ذٰلِکَ الْکِتَابُ لَا رَیْبَ فِیهِ، اور تَمہِ پَتہٕ چھِ ہِدایتِ مُتَّقی لُکَن خٲطرٕ، چھِ تَمام لُکَن خٲطرٕ، لیکِن فٲیدٕ تُلَن تِم لُکھ یِمَن خوفہِ خُدا آسہِ. یِمَن خوفہِ خُدا آسہِ نہٕ کیٚنٛہہ، تِم ہٮ۪کَن نہٕ اَمیُک فٲیدٕ تُلِتھ کیٚنٛہہ، حالانٛکہِ یہِ چھُ تِمَن خٲطرٕ تہِ فٲیدُک چیٖز. اور خوفہِ خُدا کُم گٔے؟ خوفہِ خُدا گٔے کُم لُکَن؟ خوفہِ خُدا چھِ أسۍ وَنان تِمَن لُکَن یِمَن اَنٛدَر شےٚ صِفات موٗجوٗد آسَن، شےٚ چیٖز موٗجوٗد آسَن، تِمَن وَنان چھِ أسۍ تِمَن ہَسا چھِ خوفہِ خُدا.
اور تمن متعلق انشاء اللہ کرو أسۍ صبحس کتھ کہ متقین یم زن شےٚ صفات چھِ تم شےٚ صفات کیاہ چھِ تم ییٚلہِ تم شےٚ صفات